چھُ ناو غلام نبی حقاق مےٚ ووت یَتھ کامہِ سۭتۍ حظ 60 ؤری تہِ زیادَے کامہِ سۭتۍ آوُر وۄنۍ گٔے یَتھ 2-3 ؤری یِم وۄبٕکۍ یَتھ منٛز آیہِ واریاہ فرق کامہِ ہِنٛز تہِ تہٕ نوٚو چھُنہٕ کانٛہہ یِوان ہیٚچھنہِ تہِ یَتھ منٛز کانٛہہ کیٛازِ یَتھ لَگان وقت پَہَن ہیٚچھنَس تہٕ پوٗرٕ تَسرا تہِ گژھِ نہٕ تَتھ زیادٕ کینٛہہ لِہاظا تِم چھِنہٕ نٔوۍ یِوان کِہیٖنۍ وارٕ وارٕ ہیٚژٕن رَفتہٕ رَفتٕے کٲم کَم گژھٕنۍ واریاہ ہَتہٕ بٔدۍ کارخانہٕ ٲسۍ ییٚتہِ وۄنۍ چھُ کانٛہہ کانٛہہ کارخانہ کُنہِ کُنہِ علاقَس منٛز بِلکُل کَم محدوٗد وۄنۍ یَتھ پَتہٕ یَتھ منٛز یِہوٚے گورمٮ۪نٛٹ کہِ تَوَجہ ہیوٗ یُس زَن یَتھ سۭتۍ گژھان لوٗکھ مُتعلِق تہٕ أتی اَندِ ہے یَتھ کہِ یہِ کٲم تہِ روزِ ہے زِندٕ نَتہٕ گژھِ رَفتہٕ رَفتہٕ وارٕ وارٕ اَکھ اَکھ گژھِ مَران تہِ ہُہ تہِ یہِ تہِ تہٕ تَتھ گژھِ کٔمی گژھان لِہذا چھُ